بہت روزان چک سندر گرا میون ناؤ نظیر احمد پری اصل یت سنس گامس ہمیش کہ یہ تھومت پوت کھور علاقہ من یت پرسان کھانا بوڑ بار مسل گام خاص کر جامعہ مسجد نش کنیکشن آت سو کنیکشن چھ ات جناب علی شان آب مسل اس وٹ سکیم ہوت نزدیک ات آو نس یہ کنیکشن دن کی بیچ مزید اس گام آبس مز پھٹان یہ ڈرینیج سسٹم ڈرین بنوک نسپس نسپس بنانے سہ تھوک اس گوس یہ ڈرین ہند مسل گھن گزارش کران اس کور ونس تم کس یت گامس لہٰذا کرتھ بجلی ہند مسل آب مسل بیس گامس یہ آنگن مز آب کھسان یہ گوس ڈرین مز نیرون یم مسل زر خاص کر گھس اس جامعہ پائپ لون دیو ڈرینز زم ڈرینز گھس گھنہ نہر کن تو بیے یم سڑکہ کن شڈس تانت برابر یہ آب نیری اس گام اپری یم ڈرینز گھان سو بیے گھس سلوس اس یون کھن نمن پاپن دن اس تر پہ ژور پانچ گام سدر کوٹ ویم چاک چندرگیر ہاک بور نصف تمن دن پاپن پہ مگر سلوس تک کھن پھٹن کچن تان روپی لچھ کچھ تان لگان تر دہ وہ لچھ سہ کرو بڑ مہربانی کرتے یہ فریاد بیس کتھ کر۔